دَپن، ہاے افسوس، اَسہِ ترٛووا جنت۔ پتہٕ دی اللہ تعالیٰ آواز، فرشتو، جنت ہٹا لیا جائے۔ کیٛاہ؟ پتہٕ یی ہٹاونہٕ جنت۔ دَپنکھ، جہنم کا نظارہ دکھا دیا جائے۔ استغفر اللہ۔ نہ حض، ییٚلہِ اعلان گٔے جہنم ناوٕے یوت، فرشتن تانۍ اَژِ نٹھ۔ جہنم وننہٕ سۭتۍ کیٛاہ گوٚو؟ اوہ، اوہ۔ جہنم چھا لۄکٕٹ کتھا؟ اَسہِ چھُ باسان نہ معموٗلی چیٖزا جہنم۔ جہنم ییٚلہِ أسۍ بوزان چھِ، اَسہِ چھُ باسان یہِ تہِ آسہِ یِہوٚے دانہٕ نارا ہیوٗ، یِہوٚے گیس نارا ہیوٗ۔ حدیث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، اگر جہنم منٛز کانٛہہ نفر انہون کٔڑِتھ، پتہٕ ترٛاوہون دُنیہکِس ساروی کھۄتہٕ بٔڑِس نارس، تٔمِس یی آرام۔ کیٛاہ یِیَس؟ کیٛازِ؟ فرمووُکھ، دُنیہُک نار چھُ جہنم کہِ نارٕ نِش 70 لٹہِ چھٔلِتھ۔ کٔژِ لٹہِ؟ یعنی 69 درجہٕ چھُ بوٚڑ جہنمُک نار کَمہِ نِش؟ اللہ تعالیٰ دِن نجات۔ ییٚلہِ روزِ محشر لگہِ، کیٛاہ لگہِ؟ اللہ تعالیٰ دی آواز، کیٛاہ دی؟ دَپٮ۪کھ، فرشتو، سٲری آسن ختم۔ ییٚلہِ لُکھ قبرو منٛز وۄتھن، پتہٕ آسن پریشان، اما أسۍ کیٛازِ کٔرِکھ کھڑا؟ سٲری وۄتھن قبرو منٛز ننگے، کیٛاہ؟ پتہٕ دَپن، اما أسۍ کیٛازِ کٔرِکھ کھڑا؟ اما أسۍ کیٛازِ کٔرِکھ کھڑا؟ پتہٕ گژھِ اعلان، دَپن، لُکو، یتھ ونان روزِ محشر۔ کیٛاہ ونان؟ آز ہا گٔے جنتُک تہٕ جہنمُک فٲصلہٕ۔ اللہ تعالیٰ دِن نجات، یہِ چھُنہٕ دٔہمہِ ہُنٛد بچہٕ۔ کِتاب گژھِ فیل، دَپس بیٛاکھ چانس دِ، لاسٹ چانس۔ جنت یپٲرۍ، جہنم یپٲرۍ۔ دَپنکھ، آز ہا گژھِ تُہنٛدٮ۪ن زندگین فٲصلہٕ، یا چھُ جنت ابداً ابدا، یا چھُ جہنم ابداً ابدا۔ پتہٕ فرمایکھ اللہ تعالیٰ، تَلہ یِمن ہٲیِو جنتٕچ جھلکہٕ اکھ، تاکہِ یِمن کٲفرن تہٕ گۄناہ گارن گژھِ احسان، اَسہِ کۄس نعمت چھِ ٹھُکرٲومٕژ، اَسہِ کۄس نعمت چھِ۔ جنت یی اننہٕ بٕتھِ کنہِ نہ حض، 500 ؤری مسافتس پٮ۪ٹھ دوٗری تھاونہٕ۔ کوٗتاہ؟ سورُے روزِ محشر گژھِ معطر، خوشبو عنبر۔ کیٛازِ؟ جنتٕچ دارِ یِن ترٛاونہٕ، داریو کِنۍ آسہِ حوٗر ہاوان اکھ جھلک، یہِ آسہِ تڑپان، دپان آسہِ، ہاے افسوس، میں نے بہت کچھ کھویا ہے۔ جنتٕچ خوشبو عنبر آسہِ نیران، یہِ آسہِ دپان، ہاے افسوس، مےٚ اوس باسان دُنیہٕچ تِم پارکہٕ جنت، مےٚ اوس باسان گٲڑۍ جنت، مےٚ اوس باسان حمام وٕشنیر جنت، میں نے کھویا کیا ہے؟ استغفر اللہ۔ پتہٕ یی ہاونہٕ جبریل امین، اللہ اکبر، حضرت میکائیل، حضرت اسرافیل۔ دَپٮ۪کھ، تَلہ یِمن کرنٲیِو پننِس باب صٲبٕنۍ زیارت۔ حضرت آدم، اللہ اکبر، حضرت ابراہیم خلیل اللہ، حضرت موسیٰ کلیم اللہ، عیسیٰ روح اللہ، حضرت محمد رسول اللہ۔ نہ حض، اکھ اکھ جھلک آسہِ گژھان تہٕ اکھ اکھ تیٖر آسہِ وسان۔ ہاے افسوس، ہم نے بہت کچھ کھویا ہے۔ جنت وننہٕ سۭتۍ کیٛاہ گوٚو؟ البتہ یِمن نبی کریم صلی اللہ علیہ وسلم سۭتۍ زیادٕ محبت چھُ آسان، کتھ سۭتۍ؟ تِمن چھُ پَے جنت ہماری ہے، تِمن چھُ پَے جنت۔ امی اوس دارالعلوم دیوبندس یُس سرخیل چھُ، حضرت محمود صٲب، تِم ٲسۍ فرمان امی جنتس، دپان ٲسۍ، اے جنت، تجھ میں حور و قصور رہتے ہیں، تجھ میں، میں نے مانا ضرور رہتے ہیں، آج جنت میرے دل کا طواف کر، مجھ میں حضور رہتے ہیں۔ یِمن عشق نبی آسہِ، نبی کریم صلی اللہ علیہ وسلم سۭتۍ محبت آسہِ، یِمو غلٲمی آسہِ کٔرمٕژ، یِمو پننٮ۪ن راتن آسہِ حفاظت کٔرمٕژ، یِمو پنٕنۍ دۄہ آسن کنٹرول کٔرمٕتۍ، پنٕنۍ رات آسکھ جاے نمازن پٮ۪ٹھ گُزرٲومٕژ، تِمن کیٛاہ باسہِ دُنیا، تِمن کیٛاہ باسہِ گٲڑۍ، سکارپیو، بریزا، یہ ہیچ ہے، تِمن کیٛاہ باسہِ یکھنہِ بتہِ؟ ارے یہ نفس کی ملاوٹ ہے۔ تِمن کیٛاہ باسن زنہِ دُنیہٕچ؟ یہ فریب ہے، یہ دھوکہ ہے۔ یِمن نظر آسہِ جنتس پٮ۪ٹھ، یِمن عشق نبی آسہِ پیوست گوٚمُت، ییٚلہِ معتبر گژھِ، یِمن گژھِ نا افسوس؟ دَپن، ہاے افسوس، اَسہِ ترٛووا جنت۔ پتہٕ دی اللہ تعالیٰ آواز، فرشتو، جنت ہٹا لیا جائے۔ کیٛاہ؟ پتہٕ یی ہٹاونہٕ جنت۔ دَپنکھ، جہنم کا نظارہ دکھا دیا جائے۔ استغفر اللہ۔ نہ حض، ییٚلہِ اعلان گٔے جہنم ناوٕے یوت، فرشتن تانۍ اَژِ نٹھ۔ کیٛاہ اَژِ؟ رۄب دِیِن نجات۔ یی اننہٕ جہنم، کیٛاہ یی اننہٕ؟ تۄہہِ چھا ذہن ییٚتی؟ پتہٕ یی اننہٕ جہنم۔ جہنمس آسن 19 ہٲنکلہٕ بجہِ ترٲیِتھ۔ کٔژ؟ بٔڑۍ فرشتہٕ آسن تھپھ تتھ کٔرِتھ 19۔ کۭتیاہ؟ بٔڑۍ نا بٔڑۍ۔ اور فی أکِس فرشتس چھو پَے سپورٹر، ہیلپر کۭتیاہ فرشتہٕ آسن أکِس أکِس؟ 70,000۔ کۭتیاہ؟ اما کٲم کیٛاہ آسٮ۪کھ؟ جہنمس چھُ ہٲنکلہٕ ترٲیِتھ، بس تِمن ہٲنکلن چھُ تھپھ کٔرِتھ، بیٚیہِ چھُ لایان جہنمس۔ تہٕ تِمن لاینس کیٛازِ؟ بُنیۃ الطالبینس منٛز چھُ شیخ عبدالقادر جیلانی صٲبن لیوٚکھمُت، اگر تمہِ ساتہٕ جہنم یلہٕ گژھِ ہٲنکلو منٛز، مومنن کیٛاہ کٲفرن اکھ نینگُل کڑٮ۪کھ، اکھ ژوٚپ۔ کیٛازِ سُہ گژھِ نہٕ یَلہٕ تَمہِ ساتہٕ گژھُن، سُہ آسہِ ژَلُن ہٮ۪وان جہنم نا۔ گۄڈَے یَپٲرۍ، گۄڈَے یَپٲرۍ، گۄڈَے یَپٲرۍ، گۄڈَے یَپٲرۍ۔ سُہ آسہِ تِم کرٛٮ۪کہٕ دِوان۔ مگر فرشتہٕ ما ترٛاونَس یَلہٕ؟ پَتہٕ ییٚلہِ جہنم تنٛگ یی، یَپٲرۍ ما گژھِ یَلَے؟ پَتہٕ دَپٮ۪س، "رۄبا، رۄبا، رۄبا۔" اللہ تعالیٰ فرمایَس، "کیٛاہ؟" دَپٮ۪س، "بہٕ کَرٕ ہا سجدٕ اَکھ۔" کیٛاہ کَرٕ ہا؟ سۄ پَنٕنۍ ہُہ والہِ سۄ شرارت نا۔ دَپٮ۪س، "اَکھ سجدٕ ترٛاوہَے۔" افسوس، جہنم، جہنم تہِ ترٛایہِ پروردگارس سجدٕ، مگر بے نمٲزۍ یِمن تتھ منٛز دزُن، تِم بے نمٲزۍ۔ ہیا، یُس جہنم بے نمازن سزا دی، سُہ تہِ حض سجدٕ ترٛاوان کس؟ سُہ تہِ منٛگہِ روزِ محشرس منٛز اجازت، "رۄبا، بہٕ ترٛاوہس سجدٕ۔" کیٛاہ ترٛاو؟ اللہ تعالیٰ فرمایکھ، "ترٛٲوہُن سا یَلہٕ۔" بس جہنم وۄتھِ سجدس، البتہ ہٲنٛکلہٕ آسن کٔرِتھ۔ کیٛاہ آسن؟ پتہٕ چھو پَے سُہ کیٛاہ پَرِ؟ سُہ کتہِ پَرِ سبحان ربی الاعلیٰ؟ سُہ دَپہِ، "پاک چھےٚ سۄ ذات، ییٚمۍ بہٕ چُنُس، ییٚمۍ میون انتخاب کوٚر تاکہِ گُناہ گارن دی مےٚ منٛز سزا۔" پتہٕ تُلہِ کلہٕ تھوٚد، دَپٮ۪س، "رۄبا، چون حق کر از ادا، ژٕ ترٛاوکھ یِم بے نمٲزۍ مےٚ منٛز، کٲفِر مےٚ منٛز، مشرکین مےٚ منٛز، حق ادا کر کے چھوڑوں گی۔ ژٕ وٕچھ رۄبا، یِمن کُس بسمہٕ کرٕ بہٕ عذاب سۭتۍ۔" پتہٕ نیرِ جہنم، دَپٮ۪ن، "نہ، لے جاؤ۔" نیران نیران دی جہنم تِژھ کرٛٮ۪کھ، نبی تہِ وسن دُزانو۔ کیٛاہ وسن؟ کھڑا آسن نا، نبی تانۍ وسن دُزانو، نبی تانۍ۔ صحابہ، اولیاء، اہل بیت، ابدال، قطب، چانہِ تہٕ میانہِ چھنہٕ کتھے جگر گوشا۔ اوہ، اوہ، اوہ۔ جہنمی گژھن جمع، کیٛاہ گژھن؟ جہنمس منٛز، کتھ منٛز؟ غریب، امیر۔ یِم غریب جہنمی وٕچھن امیرن، کٕمن وٕچھن؟ ذہن چھا ییٚتی؟ پتہٕ دپنکھ، ہو، تِم دپنکھ، کیٛاہ ہو؟ دپنکھ، أسۍ ٲسِو نا تۄہہِ پتہٕ پتہٕ پکان، یِم غریب وننکھ، کیٛاہ ٲسِو پکان؟ اسہِ بچٲوو۔ کٕمن ونن؟ أسۍ ٲسِو نا تۄہہِ رول ماڈل، ہُم فلمی سٹار۔ ہتا أسۍ ٲسِو تۄہہِ تِم کمنٹ کران، تِم لایک، تِم شیئر۔ تِم دپنکھ، ادٕ اسہِ ووٚنوٕ اسہِ کٔرِو فالو، وۄکُر پھِرِن کیٛاہ؟ دوٚپنکھ، ادٕ اسہِ بنٲو فلم، اسہِ ووٚنوٕ وٕچھِو۔ ادٕ أسۍ ٲسۍ نا تُہُنٛد ڈرٛیٖم الیون گِنٛدان۔ تِم دوٚپنکھ، ادٕ اسہِ دوٚپ وۄنۍ۔ ادٕ أسۍ ہے نٮ۪مازِ وِزِ ٲسۍ ٹی وی وٕچھان، انٹرنیٹٕے آسان وٕچھان۔ تِم دوٚپنکھ، اسہِ وٕچھو۔ تۄہہِ منٛز کٔمۍ کوٚر مُلاقات ییٚمۍ فیس بُک ایپ بنٲومٕژ؟ ہاں؟ گوٚمُت کُنہِ جایہِ مُلاقات؟ سُہ ما آو اونٛتۍ پوٗر کُن ما آو؟ ادٕ ژٕ کیٛازِ نٮ۪مازِ وِزِ تہِ فیس بُکسٕے؟ مُلاقات ما گوٚو کُنہِ جایہِ؟ افسوس۔ اچھا، ییٚمۍ گوٗگل وغیرہ یہِ سیٹنگ کٔرمٕژ، سُہ آسِوٕ سمکھیومُت؟ کروم وغیرہ، یوٗٹیوٗب۔ یِم نہٕ تُہۍ زٲنۍ ہو، کِتھَے کِتھ کٲٹھۍ تِمن فالو کران۔ مےٚ ما ووٚن فیس بُک چھُنہٕ چلاوُن، مےٚ ما ووٚن گوٗگل چھُنہٕ استعمال کرُن۔ مےٚ ووٚن تۄہہِ صرف نٮ۪مازِ وِزِ کِتھ کٲٹھۍ چھُو تُہۍ تِم چیٖز یَلہٕ تھاوان، ییٚلہِ کہِ زَن نہٕ تۄہہِ تِمن سۭتۍ مُلاقات تہِ چھُو کوٚرمُت۔ تَلہٕ سا فِلمہِ سٹار یِن کانٛہہ یور شوٗٹِنٛگ کرنہِ، تَلہٕ اَتھٕ مِلٲونی، مِلاییا؟ فِلمہِ سٹارس دَپہٕ بہٕ کرٕ ہا نالہٕ موٚت۔ تَتہِ چھُ آسان تیٖتۍ رٲچھ نا، ژےٚ تھٲینی 4 کِلوٗمیٖٹر دوٗر، دَپنی دوٗربیٖن سۭتۍ وٕچھ۔ چھا؟ سُہ گوٚو نبی کریم صلی اللہ علیہ وسلم، یُس گۄناہ گارن تہٕ نالہٕ مٔتۍ اوس رٹان۔ جو عاصی کو کملی میں اپنی چھپا لے، جو دشمن کو بھی زخم کھا کر دعائیں دے، اسے اور کیا نام دے گا زمانہ، وہ رحمت نہیں ہے تو پھر اور کیا ہے؟ فِلمی سٹار یی یور نالہٕ مٔتۍ رٹی نہٕ کینٛہہ، مُصافہٕ کرِ نہٕ ژےٚ سۭتۍ کینٛہہ۔ گژھ 1450 ؤری، ہُم چھِ مےٚ پریزنٹ دورس منٛز، چھا؟ ژےٚ کُن ما وٕچھان؟ کانٛہہ چھا ییٚتہِ دَپان مےٚ کوٚرُکھ پَتہٕ کُمتَس رِپلاے؟ رِپلاے تہِ چھُے نہٕ کران۔ 1450 ؤری پَتھ گژھ، تَتہِ گژھ مدیٖنہ، مدیٖنَس منٛز ژھانڈ مسجد نبویَس منٛز تِم چھپرٕ۔ تَتہِ وٕچھ رٲژ سٕنٛز 2 بجہِ، 2:30 بجہِ ٲس آواز اکھ گوٗنٛجان، اللہم اغفر لامتی۔ پَتہٕ ییٚلہِ سرِ مُبارک تھوٚد وۄتھِ، تَتہِ آسہِ محمد رسول اللہ۔ 1450 ؤری برونٛٹھ اوس نبی کریم صلی اللہ علیہ وسلم چانہِ تہٕ میانہِ خٲطرٕ دعا منٛگان، مغفرت، ہدایت۔ سُہ گوٚو محبت۔ کیٛاہ گوٚو؟ فالو۔ یہِ دَپہِ تِمن، یِم تہِ ٲسۍ خۄداے سٕنٛدۍ بٲگی، دَپٮ۪کھ جہنمس منٛز، ہتا بہٕ اوسُس نا فالوور تُہُنٛد، بہٕ اوسُس نا تُہُنٛدُے مٲنِتھ پکان۔ تِم دَپٮ۪س، أسۍ آیہِ گرٕ، ضروٗری کتھ، تِم آیہِ گرٕ کٲنٛسہِ۔ أسۍ آیہِ گرٕ۔ یِم غریٖب دَپنکھ، تۄہہِ بچٲیِو نا أسۍ۔ تِم دَپنکھ، نا، أسۍ آسہٕ ہاو پانہٕ ییٚتہِ۔ یِم غریٖب دَپنکھ یورٕ، تۄہہِ پٮ۪ٹھ لعنت خۄداے سٕنٛز۔ تِم أمیٖر دَپنکھ، تۄہی ؤسۍ نو لعنت، أسۍ زانہو۔ کرن اورٕ یورٕ لٮ۪کھ لٮ۪کھ، لعن تان۔ اَپٲرۍ نیرِ شیطان۔ کُس نیرِ؟ بس یِم رلن۔ یہ گیدڑ سارے جمع ہو جائیں گے۔ غریب تہٕ أمیٖر۔ دَپن، ہتا تو، وۄنۍ کٔرِو لڑٲے بنٛد۔ سُہ آو ہُہ کہِ۔ سُہ آو کُس؟ أمیٖر تہٕ غریٖب گژھن اکٹھا جمع، کمپرومائز کرن۔ دَپن، اب ایک جنگ ہے۔ کیا ہے؟ أمیٖر تہٕ غریٖب دِن تٔمِس کرٛٮ۪کہٕ۔ یِم أمیٖر تہٕ دَپنَس غریٖب تہٕ دَپنَس، ہتا، ژٕے چھُکھ نا ابلیس؟ سُہ دَپٮ۪کھ، آ، بٕے چھُس۔ ژٕ کَتہِ اوسُکھ آز تام؟ ہتا، أسۍ لٔگۍ بَلایہِ سۭتۍ تاونَس لٔگۍ۔ ہتا، ییٚتے نارٕے نار، ییٚتہِ نَے موتھٕے یِوان۔ ہتا، اَسہِ بچا، اَسہِ چھُکھ ژٕ لاسٹ سہارا۔ وٕچھ، أسۍ کوٗتاہ ٲسۍ چون مانان۔ ژےٚ دوٚپُتھ فجرس شۄنٛگِو، اَسہِ ترٛٲو لَڑ۔ تۄہہِ چھا ییٚتی؟ یُکنُے تھٲیزِ۔ ژےٚ دوٚپُتھ فجرس شۄنٛگِو، اَسہِ ترٛٲو لَڑ۔ سُہ دَپٮ۪کھ، تۄہہِ منٛز کٔمۍ وٕچھمُت دُنیاہَس منٛز؟ شکل کٲنٛسہِ وٕچھمٕژ؟ دَپنَس، نہ، اَسہِ نہ چھُکھ وٕچھمُتُے۔ اَدٕ مےٚ ووٚنوٕ فجرس شۄنٛگِو۔ یِم دَپنَس، مگر سُہ اوس دَپان نِندرِ چھُ مَزٕ۔ سُہ اوس دَپان، بہٕ آسہٕ کَنَس تَل۔ شیطان، تٔمِس خلاف کُس کَرِ ثبوٗت پیش؟ ہاں؟ سُہ چھُ وَس وَس ترٛاوان۔ ہاں، سُہ چھا بٕتھِ یِوان کٲنٛسہِ أتھۍ؟ ہُتہِ چھُ شیطان پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ یِم دَپن، مگر ژےٚ ووٚنُتھ نا حرام کھےٚ، اَتھ چھُ مَزٕ۔ سُہ دَپہِ، بہٕ حظ چھُسو گرٕ، تُہۍ گٔیوٕ KCC پانہٕ کَڑنہِ، بہٕ حظ چھُسو سۭتۍ بینکَس پٮ۪ٹھ، گارنٹر چھُسو کُنہِ جایہِ، لہٲیِو، اَدٕ ہا کَڑٕ بہٕ میون کُنہِ جایہِ۔ یِم دَپنَس، نہ، تۄہہِ گیُنٛدوٕ پانہٕ ڈرٛیٖم الیوَن، مےٚ کَتھ کھوٚتوٕ ذِمہٕ؟ یِم دَپنَس، مگر ژٕ بَچایکھٕے نہ وۄنۍ۔ سُہ دَپٮ۪کھ، نہ، بہٕ زانہٕ ہو۔ اَدٕ ژےٚ دوٚپُتھ نا شراب چےٚ، سُہ دَپٮ۪کھ، مےٚ دِژ وۄنۍ بوتل۔ مٔلۍ دِژ مٲنِتھ۔ سُہ دَپہِ، گاڑِ کٕم کھٔتۍ؟ یِم دَپنَس، أسۍ۔ اَدٕ تیٖل کٔمۍ زیوٗن؟ أسۍ۔ گاڑِ کُس اوس؟ أسۍ۔ ہوٹلہٕ منٛز کٔمۍ ہیوٚت مٔلۍ شراب؟ دَپن، أسۍ۔ اَدٕ چوو کٔمۍ؟ أسۍ۔ اَدٕ بہٕ اوسُس سا کُنہِ جایہِ، مےٚ چوو گِلاس، مےٚ پھِروا، پونٛسہٕ دِتۍ ما چَندٕ؟ یِم دَپنَس، نہ۔ دَپن، مےٚ کوٚت چھُس یِم کھسان؟ حسرت آتی ہے مجھے حضرت، گناہ کرتا ہے خود، لعنت بھیجتا ہے۔ شیطان تہِ پھِر وۄکُر۔ کیٛاہ پھِرِ؟ یِم دَپنَس، ہاے ژےٚ لعنت۔ سُہ ترٛایَکھ اَسُن۔ کیٛاہ ترٛایَکھ؟ دَپٮ۪کھ، تۄہہِ اوسوٕ نہ نادانو بوٗزمُتُے، بہٕ چھُس گۄڈَے لعنتَس منٛز گِرفتار۔ تۄہہِ اوسوٕ چیٚٹۍ میون مانُن۔ مےٚ وٲسیا نَے وۄنۍ؟ شیطانَس چھُنہ لعنتَس منٛزٕے گِرفتار۔ دَپٮ۪کھ، مےٚ گۄڈَے لعنت ؤژھمٕژ، مےٚ کیٛاہ نَے وَسیا؟ تۄہہِ کیٛاہ مےٚ وۄہوَن؟ مےٚ کیٛاہ گژھِ؟ ہا، تۄہہِ اوسوٕ نا بوٗزمُت، اوسوٕ نا نبی اوس نا آمُت، مولوی ٲسۍ نا آمٕتۍ، تۄہہِ اوسوٕ نا قرآن پوٚرمُت، حدیث اوسوٕ نا پوٚرمُت، تۄہہِ اوسوٕ نا واز بوزان، شیطان چھُ دُشمن، ان الشیطان لکم عدو۔ دَپن، اہن حظ بوٗز، تیٚلہِ کیٛاہ؟ أسۍ حظ بوزان جوٲتھٕے۔ دَپٮ۪کھ، چٔکھِو مَزٕ۔ دَپن، وۄنۍ کیٛاہ کَرو؟ وۄنۍ گژھن جمع، دَپن، ہتا، أسۍ لٔگۍ تاونَس۔ وۄنۍ چھُ اَکٕے بَچن بَتھ، ؤلِو أسۍ گژھو جہنم کِس دروازَس پٮ۪ٹھ۔ کوٚت؟ تَتہِ چھُ جہنمُک ہُہ بِہِتھ، کُس؟ مالِک۔ ؤلِو تٔمۍ سٕے وَنو یَلہٕ ترٛاو۔ نہ حظ، یِمَن لَگن صدیہِ واتنَس کوٚت؟ جہنم ما چھُ، سُہ ما چھُ، اہن، سُہ ما چھُ 1 کِلومیٖٹرَس؟ جہنم وَننہٕ سۭتۍ کیٛاہ گوٚو؟ جہنم ما چھُ تٔپِش؟ سُہ حظ چھُ وادی، تَتہِ حظ چھُ اَکھ اَکھ وادی مِلیَنَن کِلومیٖٹرَن۔ اللہ اکبر۔ اَکھ وادی چھِ جہنمَس منٛز، کِتاب الکبائرَس منٛز چھُ۔ تَتھ وادی چھُ ناو وادی ویل۔ کیٛاہ چھُس ناو؟ تُہۍ وٕچھِو وادی کۭژاہ بٔڑ چھِ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، اگر تمام دُنیہٕکۍ پہاڑ کرو جمع، پتہٕ ترٛاوو تَتھ وادی منٛز، سُہ پِگلایہِ تِمن۔ سۄ کۭژاہ بٔڑ وادی آسہِ۔ فرمووُکھ، تَتھ منٛز چھُ پروردگارس بیٚنہِ مٲج ترٛاوٕنۍ۔ کٕم؟ فرمووُکھ، اگر جہنمس ترٛاوو دروازٕ اکھ یَلہٕ، کیٛاہ ترٛاوو؟ کپٲرۍ؟ مغرب کہِ طرفہٕ۔ کپٲرۍ؟ اکھ دروازٕ ترٛاوو مغرب کہِ طرفہٕ یِتھ کٲٹھۍ یَلہٕ۔ فرمووُکھ، مشرقٕکۍ پہاڑ پِگلن تٔپشہِ سۭتۍ۔ اکھ دروازٕ۔ فرمووُکھ، اگر مغرب کہِ طرفہٕ دروازٕ ترٛاوو نہٕ یَلہٕ کینٛہہ، صرف زِتٕنۍ اکھ، یَتھ ریٚہہ وَنان، تَتھ کیٛاہ وَنو تۄہہِ؟ چِنگاری، تٮ۪مبٕر۔ سۄ تٮ۪مبٕر اکھ چھُنہ وۄتھان کُنہِ ساتہٕ کَنہِ پٮ۪ٹھ۔ فرمووُکھ، اگر جہنمٕچ تٮ۪مبٕر اکھ یی دُنیاہَس کُن، مغرب کہِ طرفہٕ نیرِ نٔنۍ تٮ۪مبٕر اکھ، سۄ اکھ زِتٕنۍ۔ فرمووُکھ، مشرقس منٛز یِم لُکھ آسن بِہِتھ، تِمن وسن پننہِ جایہِ دٮ۪ماغ کٔڑِتھ۔ صدی لگن، پکن، پکن، ہٲنکلہٕ چھکھ کٔرِتھ، کیٛاہ چھکھ؟ نہ حظ، مقژٕ چھُ والان فرشتہٕ جہنمس منٛز۔ اللہ تعالیٰ دِیِن نجات۔ ساروی کھۄتہٕ کم عذاب کس آسہِ جہنمس منٛز؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، اکھ جماعت چھِ، تِمن لاگہِ اللہ تعالیٰ نارو بوٗٹھ۔ کیٛاہ لاگہِ؟ نارو بوٗٹھ۔ یہِ آسہِ تِمن ساروی کھۄتہٕ کم عذاب، مگر تِمن منٛز چھُ ساروی کھۄتہٕ زیادٕ۔ نارو بوٗٹھ لاگٮ۪کھ، دٮ۪ماغ تام وسن کٲڑِتھ، سورُے جسم کیو وجوٗد وسہِ کٲڑِتھ۔ اور جسم کوٗتاہ بوٚڑ آسہِ؟ مشکاتس منٛز چھُ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، جہنمس منٛز آسہِ جہنمس أکِس تیوٗت جسم بوٚڑ، کنہٕ پھیٚسہِ پٮ۪ٹھ پھیٚکِس تام چھُ 700 ؤری سفر۔ ییٚتہِ ییٖتیٛاہ بٔڑۍ لُکھ آسن تہٕ سُہ جہنم کوٗتاہ بوٚڑ آسہِ۔ اور بہٕ کیٛازِ چھُسو تۄہہِ وَنان جہنم چھُ زیادٕ بوٚڑ؟ تَتہِ آسن کثرتٕکۍ لُکھ۔ بیٚیہِ ییٚلہِ یوٗتاہ یوٗتاہ نفر آسہِ بوٚڑ، أڑۍ آسن اَمہِ کھۄتہٕ بٔڑۍ۔ کیٛازِ آسہِ جہنم زیادٕ بوٚڑ؟ نبی اکرم صلی اللہ علیہ وسلم چھُ بخاریَس منٛز فرمووُکھ، اللہ تعالیٰ کرِ روزِ محشرس منٛز آدم علیہ السلامس آلو، یا آدم، اے آدم۔ آدم علیہ السلام کرِ عرض، لبیک یا اللہ۔ اللہ تعالیٰ فرمایس، تَلہ یِمو پننیو اولادو منٛز کٔڑِوُکھ جنتی الگ، جہنمی الگ۔ آدم علیہ السلام کرِ عرض، یا اللہ، کمہِ حساب کڑکھ جنتی تہٕ جہنمی الگ؟ اللہ تعالیٰ فرمایس، فی 1000 منٛز ترٛاوُن اکھ جنتس کُن، 999 جہنمس کُن۔ نبی اکرم صلی اللہ علیہ وسلم فرماو، ییٚلہِ اعلان گژھِ، کیٛاہ گژھِ؟ فرمووُکھ، بچے بوڑھے ہو جائیں گے۔ بچہِ کیٛاہ بنن؟ فرمووُکھ، یِمن حمل آسہِ، وہ حمل کو گرا بیٹھیں گے۔ فرمووُکھ، پاگل گژھن لُکھ، ییٚلہِ اعلان گژھِ، اللہ تعالیٰ دِیِن نجات۔ پکن جہنمی جہنمس منٛزٕے، ہانکلہٕ گٔڑِتھ۔ ہانکلہٕ چھو پاے جہنمین کِتھ کٲٹھۍ تھایہِ اللہ تعالیٰ ٹھٲسِتھ؟ ٲسہٕ کِنۍ ترٛایہِ ہانکل، شرمگاہ کِنۍ کرِ، توٗنہِ کِنۍ ترٛایہِ، کملہٕ کِنۍ۔ 70 ہانکلہٕ آسن أکِس جہنمیس۔ خذوه فغلوه ثم الجحيم صلوه ثم في سلسلة ذرعها 70 ذراعا فاسلكوه۔ رۄبا، خطا کیٛاہ اوسُکھ؟ غلطی کیٛاہ ٲسٕکھ ییٖژاہ ہانکلہٕ گنٛڈنہِ؟ إنه كان لا يؤمن بالله العظيم۔ یِمن اوس نہٕ ایمانٕے عظیٖم رۄبس پٮ۪ٹھ۔ یِمن اوس نہٕ یقیٖنٕے، ایمانٕے، مست گٔمٕتۍ۔ پکن صدین منٛز، واتن جہنم کِس دروازس پٮ۪ٹھ۔ کوٚت واتن؟ ہے، کوٚت واتن؟ بس دِن کرٛٮ۪کہٕ۔ دپنس، اے مالک، اے مالک، اے مالک۔ نبی صٲبن فرموو، یِم روزن کرٛٮ۪کہٕ دِوان، سُہ بوزِ نہٕ۔ کۭتِس کالس بوزٮ۪کھ نہٕ؟ 10 ؤرین ہا، 20 ؤرین ہا؟ فرمووُکھ، ییٖژاہ دُنیاہس عمر۔ کیٛاہ؟ ییٖتِس کالس بوزٮ۪کھ نہٕ۔ اللہ تعالیٰ دِیِن نجات۔ میانہِ جگر گوشا، ہیا ژٕ کوٚت پکان؟ جہنم، ہاں؟ پتہٕ دی نظر، کیٛاہ دی؟ دپٮ۪کھ، کیٛاہ گوٚو تۄہہِ تُلوٕ شور؟ دپنس، اسہِ ترٛٲیِو نا یَلہٕ۔ سُہ دپٮ۪کھ، ابھی ابتدائے عشق ہے، روتا ہے کیا، آگے آگے دیکھو۔ یعنی یہِ کٔر مےٚ شعرٕ سۭتۍ ترجمٲنی۔ سُہ وَنٮ۪کھ، دَپٮ۪کھ، وُنہِ شروٗعات چھِ، کیٛاہ چھِ؟ تُہۍ تھٔکوا یُتُے کال؟ شروٗع کرو أسۍ وۄنۍ۔ کیٛاہ؟ دَپنَس، موت یِیہِ پَتہٕ۔ دَپٮ۪کھ، نادانو، موت چھُ یِوان اَکہِ لَٹہِ۔ سُے تُہۍ دُنیاہَس منٛز آمُت چھُو، ییٚتہِ نہٕ موت کینٛہہ۔ ییٚتہِ نہٕ موت۔ ہے افسوس، أمِس اوس دھوکہٕ لوٚگمُت نادانَس۔ أمِس اوس باسان، بہٕ مَرٕ، بہٕ بَنہٕ میٚژ نا۔ ہیا، تَتٮ۪ن رۄب دوٚیمہِ لَٹہِ کھڑا کَرِ، تَتہِ ژَلن کٲفرَن کرٛٮ۪کہٕ نیٖرِتھ۔ کیٛاہ؟ فیقول الکافر یا لیتنی کنت ترابا۔ افسوس، کاش ہم مٹی بن جاتے۔ اَسہِ ٲسا پَے بیٚیہِ چھُ زِندٕ گژھُن؟ اَسہِ ٲسا پَے حساب چھُ کِتاب جہنم؟ دَپنَس، موت چھُنہ۔ دَپٮ۪کھ، نہ، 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 موت نہیں آیا، دفع ہو جا۔ دَپنَس، وۄنۍ کیٛاہ کَرو؟ دَپٮ۪کھ، نیٖرِو رۄبَس ؤنِو۔ یِن رۄبَس نِش۔ بٔڑ نظر آسہِ تَتہِ اُمید اَکھ، وۄنۍ کٔمِس پٮ۪ٹھ؟ خالق، مالک، پروردگار، رۄب۔ یِن، دِن کرٛٮ۪کہٕ، لاگن شور، دَپنَس، یا رۄب، یا رۄب، یا رۄب، یا رۄب۔ 70 ؤری گُزرن۔ کٔژ؟ اللہ پاک دی نہٕ 70 ؤرین نظر کینٛہہ۔ ہے افسوس، یہِ چھُ سُے خالق۔ میانہِ جگرا، ییٚتی چھُکھا؟ یہِ چھُ سُے خالق، یہِ چھُ سُے مالک، یہِ چھُ سُے پروردگار۔ دُنیاہس منٛز ٲسۍ أسۍ کران یا اللہ، رۄب اوس فرمان لبیک یا عبدی۔